اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھُ 14 جوٗن 2021، کلاس 1 چھُ فورتھ پرائمری، سبجیکٹ یعنی سٲنۍ کِتاب چھِ کٲشُر، کشمیٖری۔ ٹاپک چھِ أسۍ پران ماجہِ ہُنٛد شاپ، ماجہِ ہُنٛد شاپ۔ گۄڈٕ پیراگراف پوٚر اَسہِ راتھ، یہِ بٹوارِ دۄہ، آز چھُ اَسہِ پَرُن اَمیُک دوٚیِم پیراگراف، ماجہِ ہُنٛد شاپ۔ یہِ چھُ صفحہ، پیج نمبر، یعنی صفحہ نمبر چھُ یہِ گوٚبرو 56۔ اَسہِ چھُ پَرُن آز 56 پٮ۪ٹھ۔ اَسہِ پَریو گوٚبرو اوٚتام کہِ ییٚلہِ تِمو زوٗنہِ یا سُہ ماجہِ، سُہ پھُٹِج کٔمۍ کٔمۍ؟ آفتابن تہٕ بیٚیہِ واون اَتھ موٗرِتھ تہٕ کھیوٚوُکھ۔ کیٛازِ؟ زوٗنہِ اوس اوٚنمُت سُہ سالہٕ منٛز أڑ ہنا پننہِ ماجہِ خٲطرٕ، اوٚڑُے اوسُکھ یِمو تَتہِ، اوٚڑ اَنہِ پننہِ ماجہِ خٲطرٕ تَتھ پھُٹجہِ منٛز، تَتھ دَجہِ منٛز گٔنٛڈِتھ۔ تہٕ کھیوٚونَس تِمو بٲے بارنیو دۄیو۔ اَمہِ برٛونٛہہ وٕچھو پَتہٕ کیٛاہ سَپدیو۔ ییٚلہِ گَرٕ وٲتۍ، ودان ودان ووٚن زوٗنہِ ماجہِ نِش سٲرٕے دٔلیٖل۔ یعنی ییٚلہِ ترٛٮ۪نوَے بٲے بارٕنۍ وٲتۍ گَرٕ تہٕ زوٗن وٲژ گَرٕ تہٕ یہِ لٔج ودان ودان ووٚنُن پننہِ ماجہِ نِش سٲرٕے یہِ دٔلیٖل، مےٚ کیٛاہ کوٚرُکھ یِمو بایو۔ ماجہِ پھُٹ دِل تہٕ دیُتُن آفتابس شاپ۔ یہِ ماجہِ ییٚلہِ دِل پھُٹ، أمۍ دیُت آفتابس شاپ۔ شاپ چھُ تۄہہِ گوٚبرو یہِ مےٚ لیوٗکھمُت، شاپ گوٚو بد دُعا دیُن۔ شاپ دیُن کیٛاہ گوٚو؟ بد دُعا۔ یعنی ماجہِ دیُت أمِن شاپ کہِ أمِس پھُٹ دِل۔ دوٚپنس، تہٕ ژٕ اوسُکھ زیُٹھ۔ آفتابس کیٛاہ ووٚنُن؟ ووٚنُس، "ژٕ اوسُکھ زیُٹھ۔ اکھ کھیوٚوُتھ میون حصہٕ، بیٚیہِ ودنٲوتھن یہِ بیٚنہِ۔" ووٚنُس، اکھ کھیوٚوُتھ یہِ، أمۍ اوس بٔچی، أمۍ کورِ میٛانہِ اوس زوٗنہِ اوٚنمُت مےٚ خٲطرٕ سالہٕ منٛز أڑہن، اکھ کھیوٚوتھس یہِ، بیٚیہِ ودنٲوتھن یہِ بیٚنہِ۔ گژھ ژےٚ دۄہے نار دَزُن۔ ووٚنُس، "نیر، ژےٚ دٔزنے دۄہے نار۔" دۄہے نار منٛز گوٚو، آفتاب چھُ اکثر آسان گرم، توٚت آسان، نارٕے نار آسان۔ واوس ووٚنُن، "ژٕ اوسُکھ نرم۔" واو اوسُس بیٛاکھ نیٚچو، أمِس کیٛاہ ووٚنُن؟ "ژٕ اوسُکھ نرم، گژھ ژےٚ وۄجر پھیرُن۔" یعنی ژٕ گژھِ نے وۄجر، وۄجر معنی گوٚو ژٕ بَن شرٲرتی، ژٕ اوسُکھ نرم، وۄنۍ بَنَکھ ژٕ وول آسُن۔ وۄجر معنی گوٚو وول آسُن، وول، یعنی شرٲرتی۔ زوٗن رٔٹٕن کھۄنہِ، ڈٮ۪کس کوٚرنس میوٗٹھ۔ یہِ زوٗن یُس کوٗر ٲسٕس، تہٕ یہِ رٔٹٕن کھۄنہِ منٛز تہٕ کوٚرنس ڈٮ۪کس میوٗٹھ۔ تہٕ ٲہی کران ووٚننس، کیٛاہ ٲہی کران ووٚن؟ ٲہی معنی گوٚو دعایہِ خٲر۔ ٲہی کیٛاہ گوٚو؟ دعایہِ خٲر۔ أمِس دیُتُن دعایہِ خٲر کہِ دعا کٔرٕنۍ، أمِس دِتُن دعایہِ خٲر تہٕ ووٚننس، "ژےٚ روزی موج یاد، ژےٚ روزٕے"، ووٚنُس، "ہے گوٚبری، ژےٚ روزی تَتھ سالس منٛز، یہِ خانٛدرس منٛز روزی موج یاد۔ گژھ ژےٚ شِہِج تہٕ شیٖتل، گژھ ژٕ شِہِج تہٕ شیٖتل، ژٕ روز ہمیشہِ لے کیٛاہ؟ شِہِج۔ چون شہجار چھٲوِتھ ٲسۍ نے سٲری ٲہی کران۔" یہِ روز چون شہجار، کہِ یُس چون شہجار آسہِ کران، سُہ ٲسۍ ژےٚ کران ٲہی، سُہ ٲسۍ ژےٚ کران سُہ دعایہِ خٲر۔ اکثر چھِ وٕچھان، اگر زوٗن آسہِ نا، 14ہِم زوٗن تہِ آسہِ، فُل زوٗن آسہِ، چمکان آسہِ، مگر توتہِ چھِ تٔمِس آسان ٹھنڈی، تَژر چھُس نہٕ آسان۔ اگر آفتاب معموٗلی پیوٗنٛت نیرِ، آیہِ اَبرٕ تَل، سُہ چھُ آسان توٚت نار ہیوٗ، نارٕے نار چھُ آسان، گرم چھُ آسان۔ تَوَے چھِ أمِس زوٗنہِ آسان شہجار۔ تِمن سارنٕے بَٹٮ۪ن شہجار، یِم چٲنۍ پٲٹھۍ ماجہِ ہُنٛد خیال آسان تھاوان۔ وَنان تِمن سارنٕے ٲسۍ نہٕ شہجار، یِم چٲنۍ پٲٹھۍ ماجہِ ہُنٛد آسان خیال تھاوان۔ اَمہِ اَتہِ درٛاو مطلب یہِ کہِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھِ جنت، کہِ ماجہِ ہُنٛد دِل گژھِ رَچھُن، أمۍ سُنٛد دِل گژھِ نہٕ پھٕٹراوُن کینٛہہ۔ اگر ماجہِ ہُنٛد دِل پھُٹہِ، سُہ ما دِیہِ شاپ، سُہ ما کرِ بد دُعا۔ تہٕ اگر ماجہِ خدمت کرو، سُہ کیٛاہ کرِ؟ سُہ کرِ ٲہی، ٲہی گوٚو دعایہِ خٲر آسہِ کران۔ دپان، اَوَے چھِ آفتابس تَژر، واوس وۄجر تہٕ زوٗنہِ شہجار۔ تَوَے چھِ تَتی پٮ۪ٹھ چھِ آفتابس تَژر آسان تہٕ واو چھُ آسان وۄجر، یہِ چھُ آسان وۄلیومُت شرارت، ییٚلہِ ہوا چھُ یِوان، یہِ چھُ کُلۍ کٔٹۍ کڑان، مکانن دِوان پَش دٔرۍ دٔرۍ۔ تہٕ زوٗن چھِ آسان شہجار، زوٗن چھِ آسان پھُل، مگر توتہِ چھُنہٕ آسان تَزر کِہیٖنۍ۔ جواب بوٗزِتھ آو ترٛیٚشوٕنۍ کورٮ۪ن وَدُن۔ یہِ جواب ییٚلہِ بوٗز یِمن پننہِ نایہِ نِشہِ، ہیمل دیدِ نِشہِ، یِمن کورٮ۪ن آو ترٛیٚشوٕنۍ وَدُن۔ دوٚپُکھ، أسۍ تہِ آسو زوٗنہِ ہٕنٛدِ پٲٹھۍ ماجہِ ہُنٛد خیال تھاوان۔ یِمو کورٮ۪و تہِ ووٚن، أسۍ تہِ آسو أمِس زوٗنہِ ہٕنٛدۍ پٲٹھۍ پننہِ ماجہِ ہُنٛد خیال تھاوان۔ تۄہہِ چھُ سمجھ یِوان گوٚبریو؟ گوٚو، اس لیے اَمیُک سبقُک مطلب درٛاو یِہوٚے، پننِس مٲلِس ماجہِ گژھِ خدمت کرُن، پننِس مٲلِس ماجہِ ہُنٛد دِل گژھِ نہٕ پھٕٹراوُن کِہیٖنۍ۔ قرآنس منٛز تہِ چھِ وَنان کہِ مٲلِس ماجہِ ٲسۍزیو نہٕ اُف کران کِہیٖنۍ۔ تہٕ ٹوٹھ نبی کریم تہِ فرماوان حدیثس منٛز کہِ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ اگر ماجہِ ہٕنٛز خدمت کرو، جنت گژھِو حٲصِل۔